السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ۔ ریسنٹلی کیٛاہ آسِوٕ تۄہہِ وٕچھمُت کہِ گاندربل اندر کیٛاہ واقعہ چھُ پیش یِوان۔ دوستو، أکۍ بیٚنہِ چھِ بیٛاکھ اکھ بیٚنہِ مارنٲومٕژ۔ یہِ ویڈیو وٕچھِتھ گٔژھِو تُہۍ حٲران۔ یُس یہِ لۄکٕٹ بٔچی، 14 ؤرِش بٔچی، 7تھ کلاسس پران، أمِس اوس ناو اقصیٰ۔ أہٕنٛدۍ گرِکۍ چھِ آسان گٔمٕتۍ کوٚت تام ڈاکٹرس نِش۔ اتہِ چھِ آسان گرِ یِم بیٚنہِ زٕ، بیٚیہِ چھُ آسان شاید بوے۔ تَمہِ پتہٕ چھِ یِم گژھان باغس منٛز، وارِ منٛز کٲم کرنہِ۔ أمِس چھِ یہِ لۄکٕٹ بیٚنہِ آسان سۭتۍ تُلمٕژ، أمۍ بجہِ بیٚنہِ۔ لیکن یُس یہِ بٔڑ بیٚنہِ چھِ، أمِس چھِ آسان آلریڈی اکھ پلان کوٚرمُت کہِ نِمن بہٕ باغس منٛز، تَمہِ پتہٕ مارناوَن بہٕ یہِ۔ وننہٕ چھُ یِوان کہِ یُس یہِ بٔڑ بیٚنہِ چھِ، یہِ چھِ ٲسمٕژ انوالو لۄکٕٹ بیٚنہِ مارنس منٛز۔ أمِس چھِ آسان أکِس دۄن نفرن سۭتۍ کنٹیکٹ، أمِس چھُ آسان تِمن ووٚنمُت کہِ بہٕ ہسا نِمن یہِ باغس منٛز، تَمہِ پتہٕ ہسا یہِ مارہون۔ تَمہِ پتہٕ چھِ سیم بِچٲرۍ یہِ کڑان أمِس یہِ گرِ، نِوناوان باغس منٛز، تَمہِ پتہٕ کران کٲم، اورٕ چھِ اکھ زٕ نفر یِوان چھُرۍ ہٮ۪تھ، تِم چھِ یِمن پٮ۪ٹھ حملہٕ کران تہٕ تَمہِ پتہٕ چھِ یہِ ماران أمِس لۄکچہِ بیٚنہِ۔ تَمہِ پتہٕ چھِ یہِ گرٕ گژھان، یہِ بٔڑ بیٚنہِ وَنان تَتہِ بٲیِس، تَتٮ۪تھ ہمساین کہِ یِتھ کٲٹھۍ ہسا آے اکھ زٕ نفر، تِمو ہسا مٲر یِتھ کٲٹھۍ بٔچی، تِمو ہسا نی سۄ۔ تہٕ تَمہِ پتہٕ یُتھُے گامہٕ وٲلۍ تور چھِ گژھان، أمِس پٮ۪ٹھ چھُنہٕ شکھٕے گژھان، لیکن پُلیٖس ما چھِ ترٛاوان؟ پُلیٖس ییٚلہِ انویسٹِگیشن چھِ کران، تَمہِ پتہٕ چھُ سورُے نیران، کیونکہ تَتٮ۪س ٲسۍ یِمن کینٛہہ ثبوٗت پیٚمٕتۍ۔ ییٚمہِ ساتہٕ یہِ لۄکٕٹ بٔچی یِمو مٲر، تَمہِ ساتہٕ ٲسۍ کینٛہہ ثبوٗت پیٚمٕتۍ، پُلیٖسَن لٲج اَتھ پٮ۪ٹھ انویسٹِگیشن کرٕنۍ۔ آز چھِ یِوان وٕنکیٚس وَننہٕ کہِ یُس یہِ بٔڑ بیٚنہِ چھِ، یہِ ہسا چھِ ٲسمٕژ انوالو اَتھ منٛز، أمۍ ہسا چھِ مارنٲومٕژ یہِ لۄکٕٹ بیٚنہِ۔ أمِس سۭتۍ کیٛاہ گژھِ کَرُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ تُہۍ سوٗنٛچِو پانَے کہِ أکۍ بیٚنہِ مارنوو آز بیٛاکھ بیٚنہِ۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ أمِس لۄکچہِ بیٚنہِ ہُنٛد انصاف مِلہِ ہے۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اجازت، اللہ حافظ۔